بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُنتھ اوس اَسہِ ویٖڈیو اکھ بنومُت، یتھ منٛز اَسہِ سٹاک مارکیٹ، شیئر مارکیٹ یا باقٕے مارکیٹن مُتعلق اَسہِ کتھ کٔر، یتھ منٛز اَسہِ یِم ؤنۍ کہِ کُس چھُ جٲیز تہٕ کُس چھُنہٕ جٲیز کِہیٖنۍ تہِ نہٕ۔ اتھ مُتعلق چھِ واریاہ زیادٕ جوان اَسہِ وۄنۍ سوال پرژھان کہِ اَسہِ حظ چھِ کینٛہہ پونٛسہٕ زیٖنمٕتۍ اَمہِ پلیٹ فارمہٕ پٮ۪ٹھ۔ وۄنۍ یُتھُے یہِ مُشخص گوٚو، یہِ چھُنہٕ جٲیز کِہیٖنۍ، یہِ چھُ حرام گِنٛدُن، وۄنۍ کیٛاہ چھُ سون فرض؟ یِم اَسہِ پونٛسہٕ اَسہِ تامَتھ وٲتۍ، یِم پونٛسہٕ اَسہِ زیٖنۍ، تِمن پونٛسَن کیٛاہ چھُ اَسہِ کَرُن؟ اَتنَسَن چھُ وۄنۍ یہِ چیٖز نظرِ تھاوُن، یہِ چھُ کُلن گۄڈٕ۔ اگر بٕتھِ شخص مُشخص آسہِ، ییٚمِس نِش مےٚ یِم پونٛسہٕ رٔٹۍ تہٕ یِم چھِ حرام پونٛسہٕ، یِم چھِ تُلٕنۍ تہٕ یِم چھِ أمِس واپس کَرٕنۍ۔ وۄنۍ اگر شیئر مارکیٹ یا سٹاک مارکیٹ یا بدل کانٛہہ پلیٹ فارم آسہِ، یَتھ پٮ۪ٹھ نہٕ یہِ بٕتھِ شخص مُشخص چھُ آسان کِہیٖنۍ، وَلے مےٚ زیٖنۍ پونٛسہٕ، یِم پونٛسہٕ چھِ حرام، یِمو پونٛسو سۭتۍ ہٮ۪کہٕ نہٕ بہٕ کٕہٕنۍ تہِ نیک کٲم انجام دِتھ، یِمو پونٛسو سۭتۍ یۄس کٲم تہِ بہٕ انجام دِمہٕ، سۄ کٲم تہِ چھِ گۄناہ انجام دِنۍ۔ آ، یہِ چھُ ذہنس منٛز تھاوُن۔ وۄنۍ حظ چھِ یژھان یہِ نفر دپان، یِم پونٛسہٕ چھِ حرام مےٚ نِش جمع گٔمٕتۍ، وۄنۍ یِمن پونٛسن کیٛاہ کرٕ بہٕ؟ سٲنۍ مراجع کرام چھِ ونان، اگر مُخاطب ژےٚ مُشخص ٲسی، ژےٚ کس نِش زیٖنِتھ یِم، تیٚلہِ دِ تٔمِس واپس۔ وۄنۍ اگر نہٕ ژےٚ مُخاطب مُشخص چھُے کِہیٖنۍ تہِ نہٕ، ژےٚ کس نِش زیٖنِتھ یِم، سٲنۍ مشہوٗر مراجع کرام چھِ ونان، یِم پونٛسہٕ یِمن خٲطرٕ نہٕ اَسہِ مُخاطب یہِ چھُ کِہیٖنۍ، مُشخص چھُ کِہیٖنۍ کہِ اَسہِ کس نِش چھِ یِم زیٖنمٕتۍ، اتنسن چھِ اَسہِ تٔمِس شخصہٕ سٕنٛز نیت کرٕنۍ تہٕ تٔمۍ سٕنٛدِ بدلہٕ چھُ اَسہِ اتنسن یہِ صدقہٕ دیُن۔ اگرچہِ سُہ غیر مُسلمان آسہِ تہِ، اگرچہِ سُہ کافر تہِ آسہِ، تَمہِ پتن تہِ چھے ژےٚ تٔمۍ سٕنٛز نیت کرٕنۍ، تٔمۍ سٕنٛزِ نیتہِ پٮ۪ٹھ چھُے ژےٚ یہِ صدقہٕ دیُن۔ یہِ چھُ اتھ خٲلی اکھ وتھ یُس ژٕ اتھ حرام پونٛسس کٔرِتھ ہٮ۪ککھ۔ امہِ ورٲے چھنہٕ اتھ کٕہٕنۍ تہِ وتھ ییٚمہِ سۭتۍ ژٕ یہِ پاک ہٮ۪ککھ بنٲیِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔